پَتہٕ یوت نہٕ اَسہِ کِہیٖنۍ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اَز کِس ویٖڈیوَس منٛز ہاوو أسۍ، أسۍ کِتھ پٲٹھۍ چھۄمبو یہِ سٔنٛزٕر۔ ویٖڈیو وٕچھزیو تُہۍ اینڈَس تام، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اَتھ لَگَن صرف 5 مِنٹ۔ آوُر نَے آسان، بہٕ کَرٕ کُنہِ وِزِ۔ أڑۍ سٔنٛزرٕ ہن مۄکلٲو أسۍ چھٔمبِتھ، وۄنۍ چٮ۪مو أسۍ گۄڈٕ چاے۔ سٔنٛزرِ یُس لاسٹَس پٮ۪ٹھ یہِ گاسہٕ چھُ نیران، أسۍ چھِ اَتھ ژھٕکھ دِوان۔ باقٕے تہِ چھِ أسۍ یہِ ژھۄٹھ وۄٹھ ژھٕنان زٲلِتھ، زٔمیٖن کَران اَصٕل پٲٹھۍ صاف۔ اَمہِ پَتہٕ چھُ اَسہِ یہِ ٹِلرٕ سۭتۍ تُلُن۔ أسۍ لاگو پَتہٕ اَتھ اَمہِ پَتہٕ آب، پَتہٕ چھِ اَتھ اِنشاء اللہ تھل رُوٕنۍ۔ سٔنٛزرِ چھُ وۄنۍ یہِ ژھۄٹھ آسان، اَتھ چھِ أسۍ أکہِ یِتھ پٲٹھۍ یہِ ویو ترٛاوان، اَمہِ سۭتۍ چھِ اَتھ یہِ أڑ ژھۄٹھ ہن ژَلان، ہوا سۭتۍ نیران نٮ۪بر۔ وۄنۍ یہِ سٲنۍ یہِ صاف چھِ، یہِ بَرون أسۍ بسم اللہ کٔرِتھ وۄنۍ ٹھیلَن منٛز۔ أڑ ژھۄٹہٕ ہن چھِ یَتھ، تُہۍ ہیٚکِو وٕچھِتھ، بیٚیہِ چھِ اَتھ یہِ میٚژِ پھٔلۍ۔ گَرِ چھِ اَتھ پٮ۪وان چھٲنۍ کَرٕنۍ، یہِ چھُ پَتہٕ اَصٕل گژھان صاف۔ بیٚیہِ چھِ پٮ۪وان پَتہٕ یہِ تَمہِ پَتہٕ ہۄکھناوٕنۍ۔ لاسٹَس پٮ۪ٹھ چھِ أسۍ پَتہٕ اَتھ تیٖل بَناوان۔ زٔمیٖن مۄکلو اَسہِ اَصٕل پٲٹھۍ صاف کٔرِتھ، اَسہِ لوٚگ وۄنۍ اَتھ ٹِلَر۔ اَمہِ پَتہٕ لوٚگ وۄنۍ اَسہِ اَتھ آب تہٕ دِمو أسۍ اَتھ وۄنۍ ہیوٚل۔ پَتہٕ لاگو أسۍ اَتھ اِنشاء اللہ تھل رُوٕنۍ۔ فرٛٮ۪نٛڈٕس، وۄنۍ اگر تۄہہِ سون آزُک ویٖڈیو پسنٛد آسِوٕ آمُت، سٲنۍ یوٗٹیوٗب چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو لایِک، شِیَر، کومٮ۪نٛٹ سٮ۪کشَنَس منٛز دیٖزیو پَنُن فیٖڈ بیک۔ اِنشاء اللہ مِلو أسۍ نٮ۪کٕسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ توٚتام تھٲیزیو أسۍ پنٛنٮ۪ن دُعاہَن منٛز یاد۔ اللہ حافظ۔